گوٚو اَسہِ پَزِ نیکی تہٕ اطاعت تہٕ فرمان بردٲری ہٕنٛزن کامٮ۪ن منٛز بَچَن سادُن۔ نَتہٕ چھِ ییٚتہِ اُلٹہٕ گژھان، اگر کٲنٛسہِ الحمدللہ نوجوانَن ریش تھوٚو، تٔمۍ چھُ مول موجی کھسناوان، ہے گُجُر ہیوٗ چھُ گوٚمُت، اللہ تعالیٰ بچٲیِن، عجیٖب چھُ گوٚمُت، شکلٕے چھے بِگٲڑمٕژ، یہِ کیٛاہ چھُتھ کوٚرمُت؟ نیرِ شیو کٔرِتھ، ہاں، نۄم گٔے رۄپیہِ 50، یورَے چھِس 50 دِوان، بِگاڑان یورَے۔ بٔچی، یہِ کَرِ پردٕ، أمِس وَنان، دَپان، ژٕ کۄس بٔڑ بَنییَکھ وۄنۍ؟ بجلی کوٗٹ، اللہ تعالیٰ بچٲیِن یِتھی الفاظ۔ بجلی کوٗٹ، پانَس چھُتھ بنومُت بجلی کوٗٹ، ژٕنہِ بوٗرۍ ہِش چھَکھ۔ ژےٚ کَتہِ چھِ وٕنہِ پٮ۪ٹھَے پردٕ کَرُن، وٕنہِ چھَنہٕ کَتھٕے۔ وغیرہ وغیرہ۔ گوٚو لہذا گژھِ نہٕ، اللہ تعالیٰ بچٲیِن، یُتھ یہِ معاملہٕ آسُن۔ بچہِ ییٚژھِ پانے کَرٕنۍ نیکی ہِنٛز کٲم، گۄڈٕ چھِ اَسہِ نیکی ہِنٛدِ خٲطرٕ یِم اَنٕنۍ۔ وۄنۍ چھِ بچہِ پانے یَژھان نیکی کَرٕنۍ۔ بیٛاکھ اَکھ پرٛابلِم چھِ اَسہِ ییٚتہِ، ییٚلہِ یہِ بچہِ چھِنہ مٔشیٖد منٛز اَژان، سانٮ۪ن زِٹھٮ۪ن چھُنہٕ برداشٕے گژھان۔ مٲلۍ کَتہِ چھُو؟ کھسان چھِ پٮ۪ٹھ پٮ۪ٹھ صفس۔ کینٛہہ یہِ بچہِ ہے آو، یہِ أمِس چھُ رٔٹمٕژ گۄڈٕنیُک صفہٕ۔ پتہٕ یُس لاسٹس یی نا، سُہ چھُ یِوان اَمہِ پتہٕ دوٗن گٲنٛٹہِ، اَڑِ گٲنٛٹہِ بعد، سُہ چھُ أمِس بچس دَپان، "ژٕ کَتہِ چھُکھ کھوٚتمُت پٮ۪ٹھ صفس؟ گٔژھِو پتھ پہمتھ۔" بلکہِ کینٛہہ مُفکِریٖن چھِ وَنان، کینٛہہ علماء چھِ وَنان، یَتھ مسجد منٛز نہٕ تُہۍ بچن ہُنٛد شور بوٗزِو، تُہۍ سمجھزیو تُہُنٛد مستقبل چھُ تاریٖک، سُہ چھُ ڈارک۔ یَتھ مٔشیٖد منٛز بچن ہُنٛد شور آسہِ، تُہۍ سمجھزیو تُہُنٛد مستقبل چھُ تابناک۔ وٕچھِو سانٮ۪ن مٔشیٖدن منٛز کیٛاہ شور چھُ۔ آ، لڑایہِ، جھگڑٕ، فتنہٕ، فساد، ہُمۍ کیٛاہ کوٚر، ییٚمۍ کیٛاہ کوٚر، بچہِ چھِنہٕ کُنے۔ آ، یہِ کۭژاہ بہتریٖن تربیت ٲس، أسۍ تُلہون پنُن بچہِ سۭتۍ، یہِ نِمون مٔشیٖد منٛز۔ پنُن بچہِ سۭتۍ، یہِ نِمون، ضروٗری چھُنہٕ، یہِ شۄنٛگہِ تن پتہٕ تتہِ۔ شۄنٛگہِ تن بچہِ کیٛاہ کرِ؟ گِنٛدِ تن یِم بچہِ تتہِ۔ بلکہِ اَسہِ گژھن تِم چیٖز آسٕنۍ مساجدن منٛز، بہٕ چھُس اَمیُک قٲیِل، اَسہِ گژھِ آسٕنۍ بچس گِنٛدنٕکۍ چیٖز۔ یہِ گژھِ اَمے بہانہٕ یُن مٔشیٖد منٛز۔ بہٕ گِنٛدٕ ہا ییٚتہِ۔ او، اَسہِ بَنَن تِم چیٖز تھاوٕنۍ۔ دَپان، یَتھ بَناوو پارک۔ اَسہِ ہے مارَن۔ لہذا یہِ چھُ سون فیوٗچر، یہِ چھُ مُستقبل۔ اگر نہٕ أسۍ یِم مٔشیٖد سۭتۍ کَرُکھ وابستہٕ، یِم گژھن پانَے غلط چیٖزَن سۭتۍ وابستہٕ۔ تی وَنان۔